خبر کتھ اندس گٔے یِم گرِکۍ تہِ، ہاں؟ ژھٕنہِ ہس ییٚتہِ ترٲیِتھ، مےٚ چھُنہٕ یِوان سمجھے یتھ لاک ڈاونس منٛز گژھن کتھ اندس یِم۔ پریشانہِ حال ژھٕنُس بہٕ یِمو کٔرِتھ، گٲنٛٹہٕ گوٚو چاے مٔنٛگمٕتِس، ہاں؟ أمِس کورِ ہٕنٛدۍ ژھٕنہٕ بہٕ آز یتھ بیگس تہِ کٔرِتھ، مےٚ باسان سٔرٕچ آپریشن، تِکیازِ أمِس چھُ مےٚ ڈایٹ باسان، أمۍ چھُ یتھ منٛز کیٛاہ تام تھوٚومُت۔ یہِ چھُ بار بار یتھ نظرٕ آسان دِوان۔ یا پھسیوس کیٛاہ تام، پھسیوس۔ او، ویری نایس۔ یہِ چھُ لگان ظٲہرا أتھۍ یتھ وایرسس وبا بٮ۪مارِ نا۔ نہ صلاح، بہٕ تہِ متھے، مےٚ باسان، أمۍ کورِ ہن چھِ کٔرمٕژ گۄڈٕنِکہِ لٹہِ میانہِ موٗجوٗب نیک کٲم، کینٛہہ چھُنہٕ تھوٚومُت مےٚ کیُتھ أنِتھ۔ اے لوٚگسے ؤنٛدِتھ، سوٗزے خۄداین رُت بوگ۔ ؤنٛد مےٚ یہِ پنُن کلیجہٕ۔ أکہِ گاٹلٕے تھاو بۄن وٲلِتھ۔ مگر اگر وٕچھنس متھن اورٕ ژھٕنِم کھش کٔرِتھ سیوٚد۔ گونٛژھٕ وونٛژھٕ دِیَم اَتھس کیٛاہ، دَپہِ، ٹۄٹھ کھریا، ژےٚ چھُے نہٕ آمُت اَتھِ کینٛہہ میٛانہِ سینِٹایزر ورٲے۔ ہاں؟ أمِس کورِ ہٕنٛدٮ۪ن رۄب زیٖٹھ وُمبُر رُت بوگ سوزُن دِ نظر۔ توتہِ چھُنہٕ یہِ سینِٹایزر اوٚنمُت۔ مگر سینِٹایزر چھا کِنہٕ کَتھٕ، ہاں؟ آہا۔ ہاے میٛانہِ خۄدایہِ۔ تتُر تہِ چھُ وۄتھان ییٚمہِ سۭتۍ، مگر اکھ چیٖز چھُ مےٚ باسان، کرٛیم چھُ یاوے، مےٚ چھُ بُتھ زیادَے پھوٚٹمُت۔ اَوَے موٗجوٗبن چھُ یہِ نا۔ میٛانہِ، یہِ ما یَتھ منٛز یہِ چمچہٕ تہِ، مےٚ باسان یہِ چھِ سٹرابری آیس کرٛیٖم، ہاں؟ آ، کیٛاہ؟ مُٹھا نا وٲتِتھ ژےٚ پَتہٕ ژاکھ اِجازتہٕ ورٲے کمرس منٛز۔ کُنُے زوٚن چھُ کھٮ۪وان، ژٕ ہے میٲنِس کمرس منٛز چھُکھ بِہِتھ۔ ژٕ کیٛاہ اوسُکھ یِمن مرکبن زنٛگن متھان؟ کیٛاہ حظ چھُ، یہِ اوس اوٚن مےٚ ییٚمہِ کورِ ہٕنٛدۍ سینِٹایزر بیٚیہِ گِلسٔریٖن مےٚ باسان۔ اَدٕ زنٛگن۔ اَدٕ وۄنۍ خۄدا دِیٖنس صحت، مگر مےٚ کیٛاہ آوُے؟ دَگ ٲس بٕتھِس۔ وۄتھِ اکھ چیٖز چھُس مگر مےٚ باسان، مےٚ اوس بُتھ واریاہ پھوٚٹمُت۔ یہِ کَتہِ، مطلب، وایِٹ نے چھُنہٕ آسنٕے یہِ سینِٹایزر، یہِ کَمہِ موٚتھُے ژےٚ سفید؟ کیٛاہ حظ، یہِ چھُنہٕ آسان وایِٹ سینِٹایزر نو، کیٛاہ چھُکھ وَنان؟ چلو کر ژھۄپہٕ، ژےٚ ہاو کٔرِتھ ہمیشہِ یِمَے فرٛیڈ کار۔ ہے؟ بوٗزتھا، یہِ تۄہہِ محلس منٛز مےٚ نا ٲسۍ وَنان۔ ہتو مول، یہِ کیٛاہ تھاو ژےٚ یہِ کُن پھِر؟ ہتو، یہِ کیٛاہ گوٚوُے؟ یہِ کیٛاہ چھُتھ ژےٚ موٚتھمُت، کیٛاہ چھُتھ ژےٚ؟ جانہٕ مارک کوٚرنکھو۔ ہتو مول گوٚو پیوٚو زہر باد تہٕ۔ یہِ کیٛاہ بلاے؟ وۄنۍ نا لگٮ۪کھ تھۄکن۔ یہِ کیٛاہ چھُکھ ویٖٹ موٚتھ؟ اچھا، مےٚ ہسا چھِ دٲر نیٖرِتھ۔ مےٚ ہا وارے وبا زہریا۔ مےٚ ہا وارے وبا، یہِ کیٛاہ ہا درٛاے دٲرٕے؟ متھ سٲرسٕے پانس، بہٕ ہا تھاوَتھ کملہِ منٛز، دپکھ یہِ چھُ ڈاین رٮ۪تن ہُنٛد۔ مےٚ ہا تھایو ژےٚ ورٲے زنٛگن مٔتھِتھ آلریڈی۔ ہتو بس موٗدۍ نہ تو ژےٚ جتھ۔ ہتو میانہِ، ہتو خۄدایو، اَسہِ ہا گوٚو مول پٕلین۔ اوس اکوے چیٖز پسنٛد میٲنِس جسمس منٛز، سۄ گٔے میٲنۍ جتھ۔ ہتو جژلا، جژلا۔ وۄتھ تھوٚد، وۄنۍ کُس بُتھ دِمو لُکن؟ اَنہٕ مَرے کوٚر مےٚ کَم، یہِ کَتھٕ وَنٛدَس گٔے تۄہہِ اَنُن یوٗرۍ۔ او، وۄتھ چھَل بُتھ۔ مےٚ ہا دوٚپ، یہِ چھِ آیس کرٛیٖم، مےٚ ہا لٲج یہِ کھیٚنۍ، مےٚ ہا گژھِ ہا وۄنۍ میٛادَس تہِ أنٛدٕرۍ کِنۍ کینٛہہ نَتہٕ کینٛہہ۔ تو ٹِنہِ گژھی، وۄتھ تھوٚد یہِ بُتھ چھٔلِتھ۔ یہِ تھاوُن یوٗرۍ تٲرِتھ میٛٲنِس کَمرَس منٛز، أمِس ہٮ۪مہٕ بہٕ خبر أتنٕے۔ وۄتھ تھوٚد۔ ژٕ ترٛاو مےٚ جایہِ۔ مَتھان چھُکھ بَلاے، ییٚمِچ نہٕ پَے تی مَتھان۔ مگر میٛانہِ خۄدایا، اَن پَڑھ تہِ گژھِ نہٕ اِنسان آسُن کینٛہہ، ہاں؟ أمۍ لاک ڈاوُنَن پھٕٹرٲے بیٚیہِ رِکاڈٕے چھِ۔ اَتھ کیٛاہ چھُکھ وۄنۍ وٕچھان؟ یی نا، یی اوسُس وٕچھان یَتھ۔ ہاں؟ نہ وٕچھان۔ مگر پٕلین مٲدان چھُنہٕ یہِ کینٛہہ کوٚرمُت۔ ژٕ چھُکھ زَن انٹرٹینمنٹُک حبیب اللہ، قصیٖد اللہ۔ مگر یِہِنٛدِس اَتھ پٔرسَس تہِ ناو گژھِ وٕچھُن، مےٚ ہاو ژاو کٲم۔ آ، ژےٚ چھُیا دٮ۪ماغ؟ یہِ کوٗر چھِ، یہِ چھُ عٲب أمِس بٔٹوَس۔ نہ، مےٚ دوٚپ أمِس گٔے آز ہفتہٕ زٕ ترٛےٚ مَر أنٛدرٕ کَنٕے۔ لاک ڈاوُنٕکۍ دۄہ گٔے أمِس کُٹھِس منٛزٕے، یہِ کیٛاہ چھِ آسان کران؟ نہ، اَدٕ ژےٚ کیٛاہ اوسُے پَتہٕ اورٕ؟ بیکلا اورٕ چھا سَنان؟ بیکلو، مےٚ ہاو چھُ فرض بنان أمِس نظر تھاوٕنۍ، ژٕ کیٛاہ چھُکھ وَنان یہِ؟ نہ، یِمَن چیٖزَن ناو۔ نہ، وۄنۍ مےٚ کَتہِ ٲس پَے؟ مےٚ دوٚپ، یہِ چھُ سینِٹایزر، مےٚ نی رژھا مٔتھِتھ۔ چلو، اَصٕلو کوٚر وۄنۍ، وۄنۍ کیٛاہ، اَکہِ اَنٛدٕ گوٚکھ پٕلین۔ اَکہِ اَنٛدٕ گوٚکھ پٕلین۔ ژھٕنُس بَلاے۔ اورٕ چھُ نٮ۪برٕ بوٗزتھا، یُتھ تہِ اوسُکھ اَنٛدر کَنَے، وَلو چھُکھ تیٖتِس کالَس زیٹھان چاے رژھا رژھا۔ اورٕ چھُ نٮ۪برٕ زبردست حالت خراب۔ نیر کر کٲم بیٚیہِ اَپارِ، بوٗزتھا؟ اَوا۔ یُتھ نہٕ اورٕ یورٕ نیرِ۔ بہٕ نیرے نٮ۪مازِ۔ نٮ۪مازِ نیرے بہٕ۔ کوٚت گژھِ؟ تمام لُکن چھِ یِوان گُزٲرِش کرنہٕ، تِم بیٚہن پننٮ۪ن پننٮ۪ن گرن منٛز تہٕ مسجدن منٛز یِنٕچ چھنہٕ کانٛہہ ضروٗرت۔ تِم کرن پنٕنۍ نٮ۪ماز ادا پننٮ۪ن پننٮ۪ن گرن منٛزٕے۔ کوٚت بناو نیر؟ وۄتھ۔ نہ۔ وۄتھ تھوٚد گژھٕ نٮ۪مازِ، ژٕ نَے زانکھ وُمرِ زانٛہہ گژھٕ نٮ۪ماز، از کوٚت گژھکھ؟ بہٕ ہا پَرٕ اَپارِ۔ گژھکھ کوٚت از؟ بہٕ ہا پَرٕ اَپارِ۔ وۄتھ تھوٚد پَرٕ اَپارِ، نیرٕ۔ اُکھ دارِ لا۔ زَن چھُے شوق اوسمُت۔ میانہِ خۄدایا، ترٛٹھ پیٚیہِ یَتھ لاک ڈاوُنَس تہِ۔ بہٕ گژھٕ ہا کُن، بہٕ کرناوٕ ہا یَتھ بٕتھِس کینٛہہ، تباہ گوٚو مےٚ یہِ بُتھ۔ وۄنۍ اوس یہِ ویٖٹ اَکُے پیک موٗجوٗد، سُہ موٚتھ اَبَن، یوٗت کال سُہ لَبَن کھوٚت۔ چھُنہ صلاح، ییٚتٮ۪ن چھُنہٕ وٕنکٮ۪ن کٕہٕنۍ۔ بہٕ دِمَے نظرٕے بٕتھِس، مےٚ کۄس حالت چھِ گٔمٕژ۔ چھُنہ صلاح، بہٕ دِمَے فون پٮ۪ٹھ نظرٕے، مےٚ کیُتھ چھُ آز یہِ بُتھ گوٚمُت۔ السلام علیکم بٲے جان۔ ہتو بہٕ حظ ژےٚ بیٚنہِ، کیٛاہ بٲے جان؟ خبر پیٚیہِ نَے ژےٚ دارِ۔ ہتو وٲے مول بۄن۔ ہتو نَے مےٚ نَے چھَیی یہِ، یہِ گوٚو، یہِ کیٛاہ موٚتھُتھ؟ ہتو لگیو یہِ گوٚم لاک ڈاوُنہٕ سۭتۍ۔ تُہۍ بیٚیہِ کَتھ نٮ۪بر، ژٕ مَے چھَکھ بیٲر آیِل ٲسمٕژ مَتھان۔ تو لَگیو بیٲر آیِل ناو، یِم گٔے نہٕ پارلر بنٛد لاک ڈاوُنہٕ سۭتۍ، تو واے بہٕ لٔجِس مُصیٖبتَس۔ گوٚو ژٕ چھَکھ ٲسمٕژ پارنَلَس پٮ۪ٹھٕے پَکان نا؟ پارنَل گٔے بنٛد تہٕ ژےٚ تہِ I دٲر۔ اَدٕ کیٛاہ، وۄنۍ کیٛاہ ہو کَرٕ بہٕ؟ ہتا یِم مومِن کورِ چھَنا، تِمَن چھُ آسان بُتھ تیُتھ رُت وٕچھُن لایق چھُ آسان، بوٗزتھا؟ کٕم کٕم چھِ گژھان فِدا تٕہنٛدٮ۪ن بٕتھٮ۪ن پٮ۪ٹھ۔ ییٚلہِ گۄڈٕنِکۍ پٮ۪ٹھَے کٔروٕ یِمَن بٕتھٮ۪ن أدرٕ کھَل، أکیٛاہ تام مٲلِش تہِ کٔروٕ اَتٮ۪ن صاف سورُے۔ تہٕ مےٚ کَتہِ ٲس پَے وۄنۍ گژھِ تٔمۍ، مےٚ تھایو نا اَکھتُے سُہ ٹیوٗب أتھۍ۔ ہاں، کَتھ ژٕ تَمہِ پَتہٕ چھے بہٕ تَران یَپٲرۍ۔ ہتو، کیٛاہ چھُکھ شالٹُنٛگ دِوان، کَپٲرۍ چھُکھ؟ ہتو، بنٛدٕے تھاو، ژےٚ کُن وٕچھِتھ اوس راتہٕ پٮ۪ٹھ کھوژُن یِوان۔ مول، دوٚپمَے، یہِ نو اور نیرکھ، یُس یہِ عبدالرشیٖد اوس نو، سُہ چھُ نو راتھ آمُت نٮ۪برٕ۔ اچھا۔ ہتو، کٲم گٔمٕژ، تٔمِس کوٚرُکھ ٹیسٹ، تٔمِس درٛاو نیگیٹِو۔ اچھا۔ اہن، درٛاسے نیگیٹِو، وۄنۍ کیٛاہ گوٚو؟ بِہِو گرن پننٮ۪ن منٛز۔ ہتو، گامُک گام، تتہِ نہٕ لتھ ترٛاونس باتھ۔ ژےٚ تٔمِس سٲری مُبارکس، زن سُہ راتھٕے آمُت حج پٮ۪ٹھ۔ اچھا۔ بوٗزتھا؟ ہتو نا، ساروی کٔرنو نالہٕ مٔتۍ، اَڑیو اَڑیو مۄنہِ تو لگیو مُبارک۔ لول، یہِ چھُ لول کٲشرٮ۪ن۔ توتہِ درٛاوُے نیگیٹِو، توتہِ درٛاوُے کینٛہہ تام۔ راتھ درٛاو تٔمِس ژورِ دۄہہِ پازٹِو، گامُک گام نیوٗکھ ٹھیلن بٔرۍ بٔرۍ۔ بوٗزتھا؟ گۄڈٕ چھے چیٚٹۍ زن یِمن أزکٮ۪ن کٲشرٮ۪ن۔ کٲنٛسہِ ٲسۍ تام کۄکرِ ٹھوٗل ترٛاوُن، یکدم گژھٮ۪س محلہٕ مُبارکس۔ آ، تۄہہِ کیٛاہ چیٚٹۍ چھو؟ سُہ ہا گٔے یکجہتی، سۄ گٔے، آزے وبا چھا، آز کۄس یکجہتی؟ اہن، آز نہٕ کینٛہہ۔ آز چھا چلان؟ نہ، آز نہٕ کینٛہہ۔ وۄنۍ دِژاے تہِ۔ گٔیے مےٚ تہِ غلطی، مےٚ کریو راتھ تٔمِس فون، وَلہٕ تَمے دامہ چمو یکجاہ، توتہِ اوس تٔمِس سُچ آفٕے۔ ہتو، یِمن نہ ٲسۍ بہٕ کران فون، وَلو تھاو ژٕ تِمن یکجہتی، دِوے رۄپیہِ 50، بہٕ ہاو کرپناوہا مَس۔ وۄتھ تھوٚد، بہٕ رَٹَتھ لَتَن تَل، بہٕ کاسَے ہُمۍ سۭتۍ کاچہِ سۭتۍ۔ ہتو، تَلو دِوے رۄپیہِ 50۔ وۄتھ تھوٚد، وۄتھ ژھٕنَے مۄنٛڈ مَکھ تیٚلہِ تَتھ گردٕنۍ، کرٛیٚہنہِ گردٕنۍ، وۄتھ تھوٚد گژھ دفعہ ییٚتہِ نیرٕ۔ ہُتہِ لاے ہمساین کَنہِ ژور، تِمو کاسہِ نِنۍ۔ کَنہِ ژور یا ژےٚ ہیوٗ ناو گژھِ مول آسُن۔ وۄتھ تھوٚد نیرکھو کِنہٕ بہٕ کَڑَتھ، مےٚ حظ ژھٕنوٕ تۄہہِ أکۍ اَندٕ آز بۄن تباہ کٔرِتھ، بہٕ گژھٕ ہا أکیٛاہ مٔشیٖد پٮ۪ٹھ۔ ہتہٕ بہٕ آز اوس نہٕ تَتہِ کٕہٕنۍ، توتہِ پَرٕ ہا تٔتنٕے سجدہ سجدہ۔ مول تہِ درٛاو غدارٕے، اس لیے کرو پانے آز کٹِنگ۔ بہٕ سنبھالے ڈکھ، مگر یہِ مِشیٖنٕے یوت چھِ ییٚتہِ۔ وۄتھ کیٛاہ گوس؟ ییٚتے گوٚو ٹِنہِ۔ مےٚ باسان وۄنۍ چھُ ٹِنے کرُن۔ یہِ خۄدایا، کُس سجان اوسُس بہٕ، کرٕ پانہ ٹِنہِ۔ پروردگارا، مےٚ کیٛاہ گوٚو یہِ؟ مےٚ کَتہِ چھِ یِم پھُچہِ آسمٕژ کَلَس؟ خۄدا صٲبَس ما چھِ مےٚ کَلَس پرٛٮ۪س کَرٕنۍ گٔمٕژ مٔشتھٕے؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھ تۄہہِ سون یہِ ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت۔ بیٚیہِ یُس تۄہہِ اَتھ منٛز وٕچھوٕ، یُس زَن أمۍ بُزرگَن کوٚر، مطلب أمۍ کوٚر یہِ گَرَس پٮ۪ٹھ، مطلب أمِس ٲس نہٕ بِچارَس اَن پٔڑی منٛز ٲس نہٕ أمِس پَتہ کینٛہہ یہِ کیٛاہ چھُ۔ تہٕ یہِ چھُ اَکھ رِیَلٹی بیسٕڈ، یہِ چھُ أکِس جایہِ گوٚمُت، یہِ چھُ بُزرگَن أکۍ اَسہِ شِیر کوٚرمُت، تَوَے بَنوو اَسہِ یہِ ویٖڈیو۔ خاص کر مطلب اگر تُہۍ اَن پَڑھ چھِو، اَن پَڑھ آسُن چھُنہٕ گۄناہ کینٛہہ، اگر چھِو تہٕ مطلب مہربٲنی کٔرِتھ کانٛہہ تہِ چیٖز، کانٛہہ تہِ دوا یا مطلب اَسہِ چھُ عادت، اَسہِ اگر چھاتہِ آسہِ دود، أسۍ چھِ کھٮ۪وان کَلہٕ دادیُک، اَسہِ اگر یٔڈ آسہِ دود، أسۍ چھِ کھٮ۪وان بدل دوا۔ یہِ چھِ اَکھ میسیج اَکھ کہِ اگر تُہۍ کانٛہہ تہِ چیٖز یوٗز کٔرِو، چاہے سُہ کھٮ۪نہٕ چیٖز چھُ، چٮ۪نہٕ چیٖز چھُ یا مَتھنہٕ خٲطرٕ کینٛہہ چھُ، گۄڈٕ ہٲیِو تٔمِس ییٚمِس زَن اَتھ مُتعلِق نالیج آسہِ۔ اَتھ سۭتۍ سۭتۍ چھِ کَڑپورہ ٹایگٲرٕس اَکھ یوٗٹیوٗب چَنَل اَکھ، تِم تہِ چھِ سٲنۍ پٲٹھۍ کامیڈی ویٖڈیوز بَناوان، تِم تہِ چھِ واریاہ زیادٕ محنت کَران۔ تُہٕنٛز چَنَل کٔرِو سَبسکرایب، تَمِچ لِنک چھِ سٲنِس ڈِسکرِپشَن باکسَس منٛز، تِہٕنٛز چَنَل تہِ کٔرِو سَبسکرایب۔ باقٕے روٗزِو وٕچھان سٲنۍ video. Stay home, stay safe. اللہ حافظ۔